السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ آز چھِ أسۍ پران وۄلر سرُک ژوٗرِم پیرا۔ بوٚڑ ناگ یُس تۄہہِ پوٚروٕ اَتھ منٛز، کہِ ییٚمہِ منٛز آب چھُ وَزان، آب چھُ نیران، وۄلر سرُک سورُے آب۔ دَپان بوٚڑ ناگ علاوٕ چھِ وۄلرٕکِس آبَس ویٚتھ، یعنی دٔریاے جہلم تہِ برژر کران۔ یعنی کہِ دَپان اَکھ چھُ وۄلر سرَس کَتہِ آب نیران؟ اَکھ چھُ نیران اَتھ ناگَس منٛز آب، یُس وۄلر سرَس منٛز باغ چھُ۔ بیٚیہِ چھِ اَتھ دٔریاے جہلم ویٚتھ، ویٚتھ چھِ وَنان دٔریاے جہلم۔ یعنی یُس جہلم چھُ، دٔریاے چھُ، اَتھ چھِ وَنان کٲشِر پٲٹھۍ ویٚتھ تہِ۔ کیٛاہ چھِ وَنان؟ ویٚتھ تہِ گوٚبرو۔ دَپان اَمیُک آب تہِ چھِ برژر کران۔ برژر کران مطلب گوٚو اَمیُک آب تہِ چھِ اَتھ منٛز یِوان۔ ویٚتھ چھِ اَتھ سرَس سۭتۍ سۄنہٕ وارِ ہٕنٛدۍ بانیٖر گامَس نِش رَلان۔ یعنی سۄنہٕ وور یُس تحصیٖل تۄہہِ پوٚروٕ پَتھ کُن، یعنی کہِ ویٚتھ یُس چھُ، یہِ چھِ رَلان وۄلر سرَس سۭتۍ کَتَس؟ سۄنہٕ وار کِس ییٖر گامَس نِش چھِ رَلان۔ بانیٖر پٮ۪ٹھ چھِ اَتھ درجن واد نالہٕ بَنان۔ یعنی اگر أسۍ وٕچھو، دَپان بانیٖر پٮ۪ٹھ چھِ اَتھ بَنان درجن واد نالہٕ چھِ بَنان اَتھ، واریاہ نالہٕ چھِ بَنان اَتھ۔ یِمَن ییٖر چھِ وَنان۔ تِمَن نالَن کیٛاہ چھِ وَنان؟ یِم اَتھ درجن واد نالہٕ چھِ بَنان، تِمَن چھِ ییٖر وَنان۔ یِمَن ییٖرَن چھُ بیوٚن بیوٚن ناو، یِمَن چھِ الگ الگ ناو یِمَن نالَن۔ ویٚتھِ علاوٕ چھِ اَتھ واریاہ پہٲڑی نالہٕ تہِ برژر کران۔ یعنی اَکھ گٔے ویٚتھ، یعنی جہلم، جہلمُک آب تہِ چھُ اَتھ منٛز یِوان۔ اَمہِ علاوٕ چھِ واریاہ نالہٕ، باقی نالہٕ تہِ یِم اَتھ برژر کران، یعنی یِہُنٛد آب اَتھ وۄلُر سرَس منٛز یِوان چھُ، جمع چھِ گژھان۔ یِمَن نالَن منٛز چھُ بنٛڈپوٗرۍ اَنٛد۔ یعنی اگر أسۍ بنٛڈپورِ اَنٛد کَرو، بنٛڈپورِ اَنٛد مدھومتی نالہٕ، یُس گُریز کِنۍ وَسان چھُ، مدھومتی نالہٕ تہٕ أرنہِ نالہٕ، سوپرٕ اَنٛد نِنٛگل نالہٕ تہٕ ہٲنٛزویٖر نالہٕ قٲبلِ ذِکِر۔ یعنی یِم نالہٕ، بٔڑۍ بٔڑۍ نالہٕ، یعنی کہِ یِم نالہٕ یِم چھِ، چھِ بٔڑۍ نالہٕ، یِم اَتھ وۄلرٕ سرَس منٛز، یِمُک آب وۄلرٕ سرَس منٛز یِوان چھُ۔ یِمو علاوٕ تہِ چھُ سونٛتہٕ کال اَتھ سۭتۍ واریاہ نالہٕ رَلان، مگر یِہٕنٛز تہہ چھِ ہردَس منٛز ختم گژھان۔ یعنی گوٚبرو، تۄہہِ چھُو پَتہ، ییٚلہِ وَنٛدٕ چھُ ختم گژھان، وَنٛدٕ ختم گژھنہٕ پَتہٕ چھُ یہِ پہاڑو پیٚٹھۍ واریاہ شیٖن آسان، تہٕ تِمَن شیٖنُک آب ییٚلہِ، سُہ شیٖن ییٚلہِ کیٛاہ چھُ گژھان، کُملان چھُ، تَمیُک آب چھُ پَتہٕ نالو مٔنٛزۍ وَسان، لۄکٕٹۍ لۄکٕٹۍ نالہٕ بَنان تِمَن، تَمیُک آب تہِ چھُ وَسان۔ دَپان، سونٛتہٕ کالَس منٛز چھُ یِم نالَن ہُنٛد آب تہِ، یِم پہاڑو پٮ۪ٹھ یِم نالہٕ وَسان چھِ، اَمیُک آب تہِ چھُ گژھان یَتھ منٛز۔ لیکِن ییٚلہِ گرٛیٖشم چھُ تَتان، یعنی رٮ۪تہٕ کول چھُ یِوان یا ہرُد چھُ یِوان، تہٕ یِمَن نالَن ہُنٛد آب یُس چھُ، یہِ چھُ ختم گژھان، یِم چھِ ہۄکھان۔ ہرُد پَتہٕ چھُ وۄلرَس بوٚڑ ناگ تہٕ ویٚتھِ سۭتۍ زُو زٮ۪تہٕ اَژان۔ یعنی کہِ تَمہِ پَتہٕ ییٚلہِ یِم نالہٕ ختم گژھان چھِ، نالَن ہُنٛد آب ختم گژھان چھُ، تہٕ تَمہِ پَتہٕ چھُ ویٚتھِ ہُنٛد آب تہٕ بیٚیہِ یُس اَتھ منٛز آلریڈی ناگ چھُ، تَمیُک آب چھُ اَتھ منٛز، تَمہِ سۭتۍ چھُ اَتھ زُو زٮ۪تہٕ اَژان، یعنی کہِ تَمہِ سۭتۍ چھُ اَتھ برژر گژھان۔ تۄہہِ ووت گوٚبرا سَمجھَس منٛز؟ تہٕ آز گوٚو یُتُے، اَمہِ برٛونٛہہ کُن پَرو أسۍ صُبحَس۔